یہِ پوٚک پَتہٕ پَتہٕ پوٚک أمۍ وُچھ پَتہٕ اَتہِ أکِس پارِ تَل کاٹو پٲر سۄلہِ پٲر اَتہِ نیران لۄکُٹ کَترِ کھوس ہیٚتھ لۄکُٹ اَتھٕ گاو بیٚہوان کھڑا ترٛاوان سَمَس دۄد تہٕ رَٹان ہُتھ گاو نیران واپَس نیران. السلام علیکم, مےٚ ہوں یاسر ایک نئے ویڈیو کے ساتھ حاضر خدمت. سب سے پہلے درود پاک اللہم صلی علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما. جی آج ہم نکلے ہیں زیارت شریف ددموش کی. ددموش کی زیارت شریف پانڈی پورہ سے 15 کلومیٹر دور ایک اونچے پہاڑ پہ. آج انشاءاللہ وہاں پر جاتے ہیں, ان کی زیارت کرتے ہیں اور پھر انشاءاللہ کوشش کرتے ہیں ددموش کے بارے میں جاننے کی. اور نیچے آپ اسکرین پر دیکھ سکتے ہو 83% ویور جو ہماری ویڈیوز کو دیکھتے ہیں لیکن ہماری چینل کو سبسکرائب نہیں کرتے. تو آپ سب سے گزارش ہے جو بھی ہماری ویڈیوز کو دیکھتے ہیں ہمارے چینل کو بھی سبسکرائب کریں. اس جگہ کا نام ہے بوٹ. بانڈی پورہ سے یہ 15 کلومیٹر دور ہے. یہ جگہ پورا جنگل ہے, جنگل سے یہ راستہ جا رہا ہے. آپ دیکھ سکتے ہو یہ جو ایریا ہے پورا جنگل ہے. جی ہم پہنچ چکے ہیں بوٹ. یہاں سے زیارت شریف تھوڑی دوری پہ ہے. جی یہ آپ دیکھ سکتے ہو کتنی اونچائی پہ ہے یہ جگہ. ماشاء اللہ خوبصورت جگہ ہے یہ. جی یہاں سے ہمیں جانا ہے اندر زیارت شریف پہ. حضرت بی بی عارف المارو ددموج خلیفہ حضرت بابا شکر الدین وٹلب رحمۃ اللہ علیہ, حضرت نیک رشی رحمۃ اللہ علیہ, خلیفہ حضرت بی بی عارفہ رحمۃ اللہ علیہ, حضرت نوروز بابا رحمۃ اللہ علیہ, خلیفہ حضرت نیک رشی رحمۃ اللہ علیہ. جی یہاں سے راستہ جا رہا ہے اندر زیارت شریف کی طرح. یہاں پر یہ مسجد شریف ہے, اس کا کام بھی ابھی چل رہا ہے. یا اللہ و یا رحمان. جی یہ ہے زیارت شریف حضرت بی بی عارف رحمۃ اللہ علیہ المعروف ددموج. جی یہ جو سامنے زیارت شریف ہے یہ ہے ددموج کی زیارت شریف. السلام علیکم. اللہ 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 زیارت کر سکتے ہیں. اندر ہم نہیں جا سکتے. یہ ہے ددموش کی دفن ہے. السلام علیکم. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. حضرت اسہِ ؤنۍ تو تُہۍ یہِ ددموج کَتِکۍ ٲس, یِمَن کیٛاہ اوس ناو؟ یِمَن چھُ مُطابِق تاریٖخ کشمیٖر ناو بی بی سنگ عارفہ. بی بی سنگ عارفہ وَنان چھِ ددموج ٹاٹھیار سان. اَصلی چھِ
سیلو سوپور روزن واجن سیلو سوپور واریا کال برونٹھ پتہ درامس یہ عبادت کرنے خاطر پیر ثانڈنے خاطر وہ مس بہرام پور بالکل بہرام پور گڈنچ پینڈ بہرام پور بہرام پور تس مجھے عبادت یہ کران تک پتہ امس بابا نصر الدین سمکھامت یہ شیخ العالم صاحب خلیف تم سے تربیت کرم تو حوال کرم بابا شکر دین صاحب بابا شکر دین بابا شکر دین وٹلب وٹلب پہ تمس عبد خدمت کران آب شاب کھالان خدمت کران یہ کتس ٹائمس کالس آمت پہ اتنا پہ امس بابا شکر دین صاحب یہ پہاڑی دمت یہ علاقہ دیت بستی اس ٹھیک پہاڑ اس ونان بہک دس یا بہہ پہ کس بابا پیام دلی صاحب ٹنگ مرگ علاقہ تم خلیف بابا ٹنگ مرگ تس سہ علاقہ یمس یہ علاقہ یہ بہک پہ یہ مان ٹھ سہ کٹ پور ہش کاٹھ واٹ تم بنم سہ گوپ ہش اس بہت عبادت کران پتہ اس نس یہ ٹھیک یہ نزدیک گام احمد شریف تت بستی چلان تم بن کن آرام پور تت بستی آرام پور مجھے بٹ بسان تت بسان بٹ چونکہ برہم زمانہ مجھے نوان چاروائے کھیلس جنگل نوان پہ نفرا گسان رٹ گسان تم آرام پور چاروائے تو احمد شریف چاروائے اس کوٹے پکان لکٹ لکٹ گام اس یم دوس یور اس چاروائے کھلان یت پہاڑس کن ام دوس امس اخ گاو راوان گاس راوان پہ اس ات وسان واپس پہ سہ آرام پور بٹن دپان امس گاو دن کن دہ تیوتہ دود مے بان ٹھہران دس کم دود دس یہ دس یت انس نوان یہ کیا دلیل ہوا اس دان تیوت دود بہر سوٹ وہ زاگ یل سہ اور کھوت تم کھل چارس بوٹ زاگ تم یہ گاو گسان کت یہ گسان این گٹ جنگلس کن گسان یہ پک پہ پہ پک پوک ام وچ پہ اتس پارے تل کاٹو پہ سولی پہر ات نیران لکٹ کتر کھوس ہت لکٹ ات گاو بہان کھڑا ترا سا مس دود تو رٹان ہت گاو نیران واپس بتنی توقع آس بہت کران امی کور پہ اظہار بن ہے ات کس تین جنگل مجھے کس تین مگر یہ لکٹ ات پتہ یہ پہ گمت یہ کت مشہور کھت وچنے امس ات وچ زن بہت ات عبادت کران دس تس کھان بن بتھ کن دکان مے تنس اجازت مے پن پیرنس مے سا پھلن جائے عبادت کر عبادت کران پہ آمت وٹلب پہ نیک ریشی سہ جان سالیا بزرگ تت تس زانا ام سہ آس تھان تھان وچا یہ مچ یہ مز اس ہت ام پرزن یہ مز تو پہ دنس ہے ٹھیک ہے پیرن دم یہ علاقہ مے بہن دس توتہ بھونک دہ نا اس لاگو بستی دا لگو تھی بستی تھی کرو بستی لگو تھی بستی مگر مجھے یہ بات کر پہ پیڑ سہ نیکریشی یہ یم یہ بستی لجم پہ گھر زر تو بی سنگ عرفا یس دفن ام سن خلیف پتہ کن دفن نیکریشی نیکریشی تس خلیف نوروز بابا اس تم وقت کلیکٹر اسمت گلگت پہ آو یور تو بنیا پہ امس نش کر بیت حاصل بنیا سہ پہ بزرگ سہ یم سائڈ دفن قبل سائڈ ٹھیک پہ ترے بزرگ یہ دفن یت بستی من تو پہ پیت ناؤ گڈ بوٹ بہک سائڈ گو بٹ بٹ پورا بہت پورا بہت پورا لفظ گوس تاریخ لیکن پہ گو بوٹو یعنی بوٹ وچت واریاہ گام وچت ناؤ الگ الگ خورشید پورہ الگ الگ جعفر آباد الگ یہ ہر پورہ الگ یت وچ کی ٹور محل بڑ بس پہ آمت یہ عبادت کرنے خاطر یور ام سی بستی پہ لجم یہ وار وار زمیندری گم سٹاٹ مگر یہ آز برو تقریباً پانچ ہت وری زیادہ پانچ ہت وری برو تاز حضرت سلطان عارفین رحمت کھتمت یور تم وقت اس مجھے انتقال کورمت تہن برو تم وقت اس نیک صاحب انتقال کورمت ام مطابق لگان پتہ یہ تم برہ ڈیٹ تم برہم وقت تم وقت نوروز صاحب یہ حیات یہ حیات مغدو صاحب یور کھوتمت بہت تو اس پہ مختصر ام سی سوانیہ وہ اہد یہ روحانی کمالات یہ روحانی کمالات یہ اخ
ماے تہٕ محبت پانہٕ ؤنۍ صحیح اَکُے خاندان اَکُے گَرٕ سٲلِم چوٗلہٕ الگ الگ وعلیکُم السلام خۄدایہِ سُنٛد یَژھُن تہٕ پَژھُن أمِس بُزرگ أمِس یِمَن اولیاے کامٮ۪ن ہِنٛدِس یہِ اللہ تعالیٰ چھِ رحمت برساوان یِمَن جایَن اَمہِ کہِ برکت چھِ ییٚتہِ یُس یہِ زٔمیٖن چھُ ییٚتیُک سٮ۪ٹھاہ ذرخیز زٔمیٖن یُس تہِ پٲداوار سٮ۪ٹھاہ میوٗٹھ فٲیدٕ منٛد واریاہ لٔزیٖز یُس تہِ پٲداوار نِمو مَکٲے نِمو پرٛان نِمو یا یہِ حظ یہِ کانٛہہ سبزی گۄگجہِ مُجہِ کازرِ یِژھ سبزی بَناوو تہِ چھِ بَڑٕ لٔزیٖز آسان ییٚتہِ تہٕ بیٚیہِ چھُ ناگ تہِ أمۍ سٕنٛدۍ ییٚتہِ وۄنۍ کٔرِتھ آب جوش پَکان آبہٕ جوش پَکان ناگ آبَس چھُ تَتھ ناگ آبَس چھُ رۄبَن تیُتھ یہِ حظ یہِ شفا تھوٚمُت ییٚتہِ چھُنہٕ وٕنیُک تام کانٛہہ کیس تیُتھ گوٚمُت یَتھ آپریشَن یی کَرنہِ کٲنٛسہِ یۄس بیٚکہِ حِساب زٔنۍ آسہِ تَتھ چھُنہٕ آپریشَن یِوان کینٛہہ تہِ سُہ اوس نہٕ مہربٲنی بیٚیہِ اَمہِ کَرامات وٕنکیٚس چھِ ترٛیش نِوان ییٚمہِ ساتہٕ باسان دَدِس دِوان ختم بَس نِوان چھِ ناگ پٮ۪ٹھ ترٛیش یہِ کَتہِ چھِ ناگ یہِ چھِ بۄنہٕ کَنہِ ناگ نِوان چھِ ترٛیش ترٛیش گِلاس دِژ چیٚنۍ گٲنٛٹہٕ زٕ گٲنٛٹہٕ گژھان نارمَل ڈیٚلِؤری وۄنۍ چھُ روڈ آمُت روڈ موڈ چھِ آسان وۄنۍ آشی وغیرہ پَتہٕ وۄنۍ چھِ أمِس والان ہَسپَتال تَتہِ گژھان نارمَل ڈیٚلِؤری بیٚیہِ یُس ییٚتہِ آسان آب بہرحال خٲلی چھُنہٕ کَران اللہ تعالیٰ کِہیٖنۍ یِمَن بُزرگان دِنۍ عملہِ ہِنٛدۍ تہٕ پھیرٕ صحیح یہِ چھِ مےٚ رحمت باسان یِم چھِ خٲلی کَران کہِ یُس ییٚمہِ مُراد آو سُہ چھُ مُراد پوٗرٕ گژھان یِتھ پٲٹھۍ چھِ ییٚتہِ آسان یہِ بٔستی لٔجمٕژ ٲسٕم بَران یِمَن چھِ وَنان دٮ۪د موج یہِ دٮ۪د موج کِتھ کَنۍ پیوٚو یِمَن ناو بُزرگ آسُن یِتھ پٲٹھۍ أمِس چھُ شیخ العالمَس پوٚرمُت ناو اَتھ چھُ نوٗر دیٖن وَنان چھُس نُندٕر یُس کٲشُر شاٹ شاٹ ناو آسان سانہِ دٮ۪د موج وَنان چھُس تَوَے حظ ٹھیٖک ٹھیٖک اچھا تہٕ دٮ۪د موج یُس ٲس یِمو چھُکھ نہٕ ذرا یِمو خانٛدر یِم چھِ ٲسمٕتۍ کران عبادتَس گُزٲری پَنٕنۍ زندگی گُزٲرمٕژ عبادتَس تہٕ یِہُنٛد کیٚنٛہہ دۄہ یُس یُس مَناوان چھِ ییٚتہِ کِہیٖنۍ یِم ٲسۍ ہَرُس چھِ وَٹان پَتہٕ ٲسۍ کَران ییٚتہِ نیازا تہٕ ٲسۍ کَران سُہ دۄہ مَناوان تَمی حِساب چھِ مَناوان ییٚتہِ اچھا لوٗکھ چھِ یور یِوان واریاہ لُکھ چھِ یِوان پرٛٮ۪تھ طرفٕکۍ یور واتان یور ییٚتہِ یَژھان مُراد چھِنہٕ آسان ییٚتہِ چھِ مطلب اَکھ بیٛاکھ اَکھ کَرامَس ییٚتہِ یُس بیولاد چھُ تِم چھِ یِوان یور تِم چھِ لاگان ییٚتہِ منٛگ منٛگ کَرٕنۍ اللہ تعالیٰ چھُ اللہ عطا کَران یِم حظ آیہِ مطلب بٔڑۍ بٔڑۍ اَفسَر چھِ یِوان یور مِنِسٹَر چھِ یِوان یور تِم چھِ واتان گژھان تِمَن چھِ اللہ کَران مگر تِم چھِ یِوان خُفیتو نیران پَتہٕ ییٚمیُک یُس یہِ خدمت چھِ خدمتَس منٛز کٕم چھِ آسان یَتھ زِیارتَس پٮ۪ٹھ ییٚتہِ چھِ اَسہِ برونٛہہ اوس ییٚتہِ مطلب چوٗنٛکہِ اَکُے گَرٕ چھُ ٲسۍ تھاوان ییٚتہِ بَڑٕ نظر گُزر اَتھ ٹھیٖک تھاوان ٲسۍ نظر گُزر پَتہٕ بَنے کوٗشِش اَکثرَس منٛز اَکھ لۄکٕٹ کٔمیٖٹی اَکھ گام والٮ۪ن ہٕنٛزٕے ٹھیٖک اَکھ لۄکٕٹ کٔمیٖٹی اَکھ تہٕ چَلان ٲس سُہ ییٚلہِ وۄنۍ یَتھ یہِ روڈ بَنیو روڈ پَتہٕ باسیٚو اَسہِ کہِ روڈ سۭتۍ چھُ آرام تہِ تہٕ آسٲیِش تہِ نیکی تہِ تہٕ بٔدی تہِ پریشٲنی تہِ چھِ اَتھ سۭتۍ تَمہِ موٗجوٗب کوٚر پَتہٕ مُتفِق طور اَسہِ گامہٕ والیو فٲصلہٕ ساروِیو کہِ وۄنۍ کیٛاہ کَرو مَشوَرٕ کوٚر کیٛاہ کَرو أسۍ یَتھ کِتھ پٲٹھۍ کَرو ییٚمِچ أسۍ نِگاہبٲنی تَتہِ گوٚو مَشوَرَس منٛز تاکہِ پرٛٮ۪تھ کانٛہہ گَرٕ دی اَکھ اَکھ دۄہ ییٚتہِ ییٚتہِ چھِ اَکھ ہَتھ تہٕ پانٛژوَنٛزاہ چوٗلہٕ اچھا تہٕ اَکھ اَکھ دۄہ چھُ فی گَرَس دِنہِ آز چھِ مےٚ وٲر ییٚتہِ وٕنکیٚنَس صحیح شُکُر بیٚیہِ چھِ آسان توتہِ ذِمہٕ دٲری تہٕ پَتہٕ ٲس ییٚتَس چھِ آسان وٲج آسان نِگرٲنی تٔمِس کَرٕنۍ مےٚ دوٚپ یِمَن گامہٕ والٮ۪ن کہِ تُہۍ چھِو سٲری مٮ۪مبَر تُہۍ چھِو ییٚمِکۍ مٮ۪مبَر وۄنۍ چُنِو تُہۍ پَنٕنہِ محلہٕ منٛز خاص خاص نَفر کینٛہہ فِلحال یِم پانٛژھ ؤرۍیَن روزان تِم چَلاوَن یَتھ اِنتِظام تِم چَلاوَن پانٛژھ ؤری کَرو پَتہٕ اِنتِخاب برونٛہہ ٲسۍ اِنتِخاب کَران برونٛہہ ٲسۍ تھاوان یِتھَے پٲٹھۍ نَفر ژور لٲگِتھ تِم ٲسۍ کَران وۄنۍ چھِ کَران أسۍ پانٛژھ ؤری اِنتِخاب پَتہٕ چھِ یِوان سارنٕے موقعہٕ کٲم کَرنَس الحمدُاللہ چَلان چھُ ماشاء اللہ وۄنۍ کوٚر اَسہِ تٔمِس شُر ییٚمیُک یَتھ کوٚر وۄنۍ فٮ۪نسِنٛگ
مگر یہِ شنت سنگھ کرے گورمنٹن پتہٕ روٗز نہٕ گورمنٹٕے کُنہِ تَتھ گوٚو ڈِسمِس سورُے یَتھ چھِ کٔرمٕژ ییٚکیاہ فینسِنٛگ ٲسمٕژ ہیٚژمٕژ مگر یہِ چھِ اَڈلِچی روٗزمٕژ أمۍ مون نہٕ شاید پَتہٕ سُہ مٔزیٖد کِہیٖنۍ نہ روٗز پَتہٕ گورمنٹٕے کُنہِ نہ روٗدۍ تِم کُنہِ تِمو چھے پونٛسہٕ تِمو چھِ دَرو کٲم چھِ اَتی پَتہٕ دوٚپ یِمن گامہٕ والٮ۪ن أمۍ روٚٹُکھ پَنُن ایریا روٚٹ أمۍ تہٕ أسۍ کَرو مسجِد ہٕنٛز تیٲری پَتہٕ لٔج اَسہِ مسجِد ہٕنٛز کٲم کَرٕنۍ مسجِد چھِ نٔوٕے تعمیٖر اَتھ چھِ چَلان اَتھ چھِ اورٕکۍ لُکھ تہِ کَران مانَس ییٚتیُک تہِ کَران بیٚیہِ چھِ اَسہِ چَلان ییٚتہِ سۭتۍ تہٕ یہِ چھِ زیرِ تَمِکِس مسجِد بیٚیہِ چھِ لَنگَس پٮ۪ٹھ کَنۍ چَلان اَتہِ چھِ یِوان زٲرین تِم چھِ رَنان کَران کھٮ۪وان چٮ۪وان اَتہِ اِنتِظام تھوٚمُت یِمَن تہٕ نِگرٲنی خٲطرٕ وٕچھ اَکھ گَرِکِس گَرَس ڈیوٗٹی ییٚتہِ سُہ آسہِ پَژھٮ۪ن ہاوان کَران بیٚیہِ ما آسہِ کینٛہہ بَرٕ ضوٚرَتھ ما آسہِ کانٛہہ چھِ یِمَن تہٕ تَمہِ موٗجوٗب تھوٚو یِتھ پٲٹھۍ باقٕے چھِ کٔمِٹی اَتھ چَلاوان تہٕ سِسٹَم چَلان چھُ اَصٕل پٲٹھۍ تَمہِ چَلان الحمدُاللہ اَتھ واریاہ ٲخرَس پٮ۪ٹھ اَسہِ خٲطرٕ دُعا تہٕ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ یِمن بُزرگانہِ دیٖنَن ہُنٛد مِشن چھُ اَصلی مِشن دیٖنہِ اِسلام دیٖنہِ اِسلامٕچ آبیٲری اَصٕل چیٖز چھُ سُے اَصٕل چیٖز چھُ سُے سُے یِم چھِ تَمہِ وقتہٕ پِکٹہٕ بَنایمٕژ یِم چھِ تھزَن جایَن بیٖٹھمٕتۍ اَمی خٲطرٕ تاکہِ رۄب سٕنٛز رحمت گژھِ گژھٕنۍ جٲری دُنہیٖکۍ مُسلم دُنہیٖکۍ لُکھ گٔژھۍ مُسلمان بَنٕنۍ صحیح مُسلمان بَنٕنۍ یِم گٔژھۍ بَنٕنۍ جنتٕکۍ مُستحق تَمی خٲطرٕ چھِ یِہُنٛد اور یِہُنٛد مِشن چھُ یِہوے تہِ مٔنٛگِو خۄدایہِ سٕنٛدۍ رحمت چھو برسان یِمن جاین یِمن جاین پٮ۪ٹھ یِیو تہٕ رحمت گٔژھِو شٲمِل تِکیازِ رۄب سُنٛد رحمت چھُ آسان آسان ییٚتہِ چھِ یِمن جاین چھِ آسان پرٛٮ۪تھ کانٛہہ کران احتِیاطٕے باقٕے سٲری جایہِ چھِ آسان گۄناہو سۭتۍ بٔرتھٕے ییٚتہِ چھِ کران احتِیاط تَمہِ موٗجوٗب چھِ دُعا گژھان قبوٗل تہٕ دعا چھُ یِہوے اللہ تعالیٰ چھُ ذار پار کَرُن اللہ تعالیٰ ہن یِتھ پٲٹھۍ یِمن اولیاء کِرامن ہٕنٛدۍ درجات کٔرِو بُلنٛد یِمن ہٲوٕن راہِ سٕنٛز وَتھ پَتہٕ یِہُنٛد مِشن تھٲوِنۍ اللہ تعالیٰ زِنٛدٕ یِہُنٛد مُہِم تھٲوِنۍ اللہ تعالیٰ پانے زِنٛدٕ کٔرِنۍ حِفاظت اَسہِ دِیِن یِہنٛدِس نشکَس بَنُن توفیٖق اَسہِ دِیِن صحیح پٲٹھۍ دیٖن دار بَننُک توفیٖق اَسہِ بَنن دیٖن صحیح پٲٹھۍ عبادت کَرنُک توفیٖق اَصٕل چیٖز چھُ سُے بَس بیٚیہِ یِم مُظٲہریٖن یِوان چھِ یا أسۍ آیہِ یور آسان اللہ کٔرِنۍ سارنٕے دیٖنہٕ دُنیا آباد دیٖنہٕ دُنیا آباد سانہِ خٲطرٕ رۄبَن آتِنا فی دُنیا حسنا وفیل اَفضوقینا عذابَن نار اللہ تعالیٰ کٔرِنۍ یہِ دُعا سٲنِس حقَس منٛز تہِ قبوٗل سانہِ مُتعلِق حقَس منٛز تہِ کٔرِو قبوٗل و آخر دعوانا الحمدللہ رب العالمین یہِ چھِ لنگر خانہ ہا کِچَن زِیارت شریٖف بوٗٹھ اچھا یہِ چھِ رَنان شَنا چھِ ییٚتی حظ ٹھیٖک ٹھیٖک یَتھ سٹورَس جی الحمد للہ زیارت مکمل ہو چکی ہے اب ہم نکلتے ہیں گھر کی طرف اگر آپ کو آج کا ہمارا یہ ویڈیو اچھا لگا تو ہماری ویڈیو کو ضرور لائک اور شیئر کریں اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں ملتے ہیں آپ نیکسٹ ویڈیو میں تب تک کے لیے بیٹھے اللہ حافظ